جنگہِ عہدس منٛز اوس مسلمانن توکل تہٕ ایمان کٔمِس پٮ۪ٹھ؟ کمزوٗری کَتٮ۪ن آیہِ تیٚلہِ تِمو ہور؟ کَتھ منٛز آیہِ کمزوٗری؟ اِتباہس منٛز. رسول اللہ صلی اللہ علیہ وسلم تُلۍ 50 تیٖر انداز تھٲیِکھ جبل رُماتس پٮ۪ٹھ. سعید بن جُبیر رضی اللہ عنہ بنوو ہیٚکہِ کمانڈر, فرمٲیِکھ اگر تُہۍ وٕچھِو مسلمانن تُل جانورو دِگہِ دِگہِ ماز, یہِ پہاڑ نسا ترٲیزیو. مسلمانن گوٚو اجتہٲدی خطا. تِمن باسیو نبی صلی اللہ علیہ وسلم سٕنٛدِ امہِ فرمان تل چھُ مُراد, ییٚلہِ تُہۍ وٕچھِو اَسہِ زینن پتہٕ چھُنہٕ پرواے. تِمو وٕچھ مُسلمان غٲلِب یِوان, تِمو دوٚپ ہے اَسے زیوٗن, تِم وٲتۍ بۄن, حالانکہِ پنٕنۍ کمانڈرن رُکٲے تہِ, مگر تِمو مون نہٕ. خالد بن ولیدن اوس نہٕ اوتام اسلام کوٚرمُت قبوٗل کینٛہہ, یہِ آو جبلی رُمات کہِ پٔتمہِ طرفہٕ أمۍ کوٚر حملہٕ, مسلمانن پیوٚو واریاہ زیادٕ نۄقصان تُلُن. بٔڑۍ بٔڑۍ صحابہ گٔے شہیٖد, رسول رحمت تہِ گٔے زخمی صلی اللہ علیہ وسلم. پتہٕ کوٚر دۄیو صحابو زبردست دِفاع اتھ موقعس پٮ۪ٹھ. تِمو اندر اوس اکھ طلحہ بن عبید اللہ رضی اللہ عنہ, بیٚیہِ اوس سعد بن ابی وقاص رضی. سعد بن ابی وقاصن چلایہِ تیٖر, دَپن اتھ دۄہس پٮ۪ٹھ پھٕٹۍ میٲنِس اتھس منٛز واریاہ تیٖر کمان, مےٚ چھُنہٕ یادٕے کٔژ تیٖر کمان پھٕٹۍ, تیٖژاہ چلایَن تیٖرٕ. پتہٕ گوٚژھ خۄش رسول اللہ صلی اللہ علیہ وسلم, فرمٲیِس فرمی یا سعد بعبیہِ انت و امہِ, اے سعد ژٕ چلاو تیٖر, ژےٚ لوگیہ میون مول موج قۄربان. سعد بن ابی وقاص اوس پتہٕ خۄش گژھان ییٚلہِ نہ جنگہِ عہد مۄکلیو, دوٚپُن اوس ہے بہٕ چھُس سُے ییٚمِس ووٚن رسول اللہ صلی اللہ علیہ وسلم ژےٚ لوگیہ میون مول تہٕ موج. طلحہ بن عبید اللہ اوس عرض کران یہِ نہ حظ تۄہہِ پنُن سر مبارک تھوٚد تُلِو. فرمٲیِس طلحہ کیازِ, اگر حظ یِم حملہٕ کرن سُہ حملہٕ گوٚژھ مےٚ گژھُن, اگر یِم تلوار چلاین سۄ تلوار گٔژھ مےٚ لگٕنۍ, تۄہہِ گوٚژھ نہٕ اِزہ واتُن. رِوایتن منٛز چھُ سَتتھِ لَٹہِ کوٚر دُشمنو تلوارن ہُنٛد حملہٕ, سَتتھوے لَٹہِ دِتۍ پنٕنۍ اَتھٕ حضرت طلحہ بن عبید اللہ, أکِس اَتھس پیٚیہِ پانٛژوے أنٛگجہِ پتھر دِفاع کران کران رسول اکرم صلی اللہ علیہ. توکل تہٕ ایمان اوس. کمزوٗری کَتھ منٛز آیہِ؟ اِتباہس منٛز. زیوٗنمُت جنٛگ گوٚو شِکستس منٛز تبدیٖل, ہار گٔے شِکستس منٛز تبدیٖل. ییٚلہِ وۄنۍ خندق اوس, احزاب اوس ترٛیِم جنٛگ, تتھ منٛز اوس اِتباہ برابر, مگر کٔمی کَتھ منٛز آیہِ؟ توکُلس منٛز آیہِ کٔمی, کیازِ مسلمان ٲسۍ تمہِ ساتہٕ تعدادس منٛز سٮ۪ٹھاہ, تِمن تہِ اوس ناز اگر یِم چھِ 2000 أسۍ تہِ چھِ 3000, پرواے چھُنہٕ. توکُلس منٛز آیہِ کٔمی, اِتباہ اوس برابر, اوے ہورُکھ گۄڈٕ, مگر ییٚلہِ پتہٕ توکُل واپس آو مسلمانن, توکُل گوٚو بیٚیہِ واپس حٲصِل, تمہِ پتہٕ دِژ اللہ تعالیٰ ہن ہٲرِتھ پتہٕ مسلمانن بیٚیہِ فتح. أسۍ چھِ غزوہ بدرُک تذکر کران, یا ؤنۍ مےٚ مٔنٛزی اکھ کتھ, مےٚ دوٚپ یہِ لگہِ تۄہہِ ضروٗرت. امہِ پتہٕ ییٚلہِ 330 ہٕنٛدِس اتھ جماعتس رۄب العالمیٖنن کامیٲبی, ییٚلہِ یہِ جماعت کامیاب کٔر اللہ تعالیٰ ہن, 70 کٲفر گٔے وٲسلہِ جہنم, 70 آیہِ گِرفتار. یِم 70 گِرفتار آیہِ کرنہٕ, رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد پِتٕر تہِ چھُ یِمن منٛز, بیٚیہِ چھُ پنُن زامتُر تہِ یِمن منٛز, أمۍ اوس نہٕ اوتام اسلام کوٚرمُت قبوٗل. حضرت عباس تہِ چھُ یِمن منٛز, أمۍ تہِ اوس نہٕ اسلام کوٚرمُت قبوٗلٕے. رسول اللہ صلی اللہ علیہ وسلم چھِ پنٕنِس حُجرس منٛز بِہِتھ, مگر آرام چھُنہٕ یِوان. صحابہ ژےٚ عرض کوٚرُکھ خٲر چھا, تۄہہِ کیازِ چھُنہٕ آرام یِوان؟ فرمٲیِکھ مےٚ کِتھ پٲٹھۍ ہیٚکہِ آرام یِتھ, میٲنِس پِترس چھِ سخت رز کٔرِتھ, بہٕ چھُسن لبن اپارِ پنُن پِتٕر, سُہ چھُ سٮ۪ٹھاہ تکلیٖفس منٛز امہِ رزِ سۭتۍ. صحابہ کٔرِ صحابہ آیا, تِم لٔگۍ عرض کرنہِ, أسۍ حظ ونہوے پنُن زُو یا رسول اللہ صلی اللہ علیہ وسلم, اگر تُہۍ اِجازت دِیو أسۍ ترٛاوو تٔمِس رز, ڈیج ترٛاووس. فرمٲیِکھ یہِ ما چھُ صرف میٲنِس پِترٕ سُنٛد معاملہٕ, ییٚلہِ تٔمِس ترٛٲیِو رز ڈیج, تیٚلہِ ترٛٲیِو باقین تہِ ڈیج رز, یِمن سخت رز چھِ تِمن تہِ ترٛٲیِو رز یَلہٕ. امہِ پتہٕ آیہِ رز ترٛاونہٕ یَلہٕ, صحابن سۭتۍ کوٚرُکھ مشورٕ یِمن کیاہ کرو, یِمن کٲفرن سۭتۍ کیاہ کرو. صحابو دیُت مشورٕ یِم حظ کرہوکھ قتل, فاروق اعظم اوس اتھ منٛز سرِ فہرست, أمۍ دوٚپ یِم حظ کرہوکھ قتل, مگر نبی صلی اللہ علیہ وسلم چھِ رحمت للعالمین. تِمو پرٛژھ ابو بکر صدیٖقس تہِ مشورٕ رضی اللہ عنہ, تِم ٲسۍ نرم دِل, تِمو دوٚپ حتاز یِمن کرو معاف, فدیہ رٹہوکھ, کینٛہہ رقم رٹہوکھ پتہٕ ترٛاوہوکھ تمہِ عِوز یَلہٕ. یا اگر یِمو منٛز کٲنٛسہِ پوٚرمُت لیوٚکھمُت چھُ, پوٚرمُت اگر کانٛہہ پَرُن لیکھُن چھُ زانان, سُہ پرنایہِ 10 مسلمان بچن تعلیٖم, امہِ تل چھِ تعلیٖم ہِنٛز اہمیت تہِ واضح, سُہ دِی 10 مسلمان بچن تعلیٖم, تٔمۍ سُنٛد فدیہ گوٚو سُے, سُہ ترٛاوہون. رسول اللہ صلی اللہ علیہ وسلم کوٚر اعلان, صحابن اتہِ کرنُک اعلان, یِمن ؤنِو فدیہ اننٲیِو تہٕ گٔژھِو آزاد. عباس رضی اللہ عنہس تہِ ووٚنُکھ ہے اَن سا فدیہ ژٕ گژھکھ آزاد, دوٚپُن مےٚ چھُنہٕ کِہیٖنۍ, بہٕ کَتہِ اَنہٕ, مےٚ نہ سا چھُنہٕ کِہیٖنۍ, بہٕ کَتہِ اَنہٕ. رسول اللہ صلی اللہ علیہ وسلم چھِ بوزان, صحابن فرمٲیِکھ أمِس ؤنِو یُس گرِ چھُ خزان دبٲیِتھ تھوٚمُت, سۄن کھٔٹِتھ تھوٚمُت, تتھ بارس منٛز کیاہ چھُکھ وَنان؟ عباس رضی اللہ عنہن کوٚر تعجُبُک اِظہار, عرض کوٚرُن ہے سُہ چھُ مےٚ پتہ, بیٚیہِ میانہِ خانٛدارنہِ, اَسہِ چھُ سُہ میٚژِ تل تھوٚمُت کھٔٹِتھ, تۄہہِ کَتہِ پتہ؟ یہِ شیش ہیٚکہِ نہٕ اللہ تعالیٰ ہس وَرٲے تُہۍ ؤنِتھ. وۄنۍ حظ بہٕ حظ چھُس ییٚتہِ تہِ اَنان ایمان, بہٕ چھُس ییٚتہِ اسلام کران.
بیٚیہِ اوس رسول اللہ صلی اللہ علیہ وسلم سُنٛد زامتُر، شاید اوس أمِس ناو ابو العاص، زینب سُنٛد خانٛدار. أمِس فرمووُکھ ژٕ تہِ اَن فِدیہِ، اَن سا ژٕ تہِ فِدیہِ زامتٕرِس، ہے ژٕ تہِ اَن فِدیہِ، ژٕ تہِ ترٛاوہوتھ کیٛاہ. أمۍ سوٗز شیش. أمِس کٔس ٲس گرواجِنۍ؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز کوٗر. أمۍ سوٗز شیش مکہ، ہے فِدیہِ سوٗزِو، بہٕ گژھٕ تیٚلہِ آزاد. حضرت زینبن دِژ گَرِ ژھٲر، اَتہِ آو نہٕ. أمۍ تُج سۄ ہار یۄس أمِس ماجہِ ٲس خانٛدرٕ وِزِ دِژمٕژ، حضرت خدیجہ الکبرٰی رضی اللہ عنہا، أمۍ تُج سۄے ہار سوٗزُن فِدیہِ. ییٚلہِ یہِ ہار مدیٖنہ وٲژ، رِوایتَن منٛز چھُ اَتھ ہارَس کُن پے نظر محمد الرسول اللہ صلی اللہ علیہ وسلم، چشمانہِ مُبارک گٔے نرم رسول اکرم صلی اللہ علیہ وسلمَس، وُد محمد الرسول اللہ صلی اللہ علیہ وسلم یہِ ہار وٕچھِتھ. صحابہ کَرَن تعجُبُک اِظہار، تُہۍ کیٛازِ وَدَن؟ فرموکھ، یہِ ہار چھُس بہٕ پرٛزناوان، یہِ ہار چھِ حضرت خدیجہ رضی اللہ عنہا سٕنٛز ہار، یہِ پرٛزناو مےٚ یہِ ہار، یہِ چھِ خدیجہ رضی اللہ عنہا سٕنٛز ہار. صحابو کوٚر عرض، تیٚلہِ حظ دِمہوس واپسٕے، واپسٕے حظ سوزو یہِ ہار. فرمٲیِکھ، أمِس دِیِو واپَس یہِ، ییٚلہِ تُہۍ یژھِو، ییٚلہِ تُہۍ مَشوَرٕ دِیِو تیٚلہِ دِیِوُس واپَس. مےٚ پے خدیجہ یاد یہِ ہار وٕچھِتھ، پَنٕنۍ شفیٖق گَرواجِنۍ پے یاد محمد الرسول اللہ صلی اللہ علیہ وسلم. مگر أمِس ؤنِو، ییٚلہِ واپَس مکہ واتَکھ، میٛٲنۍ کوٗر سوٗزِن تَتہِ پٮ۪ٹھ مدیٖنہ، میٛٲنۍ کوٗر سوٗزِن. أمِس ؤنِو، ییٚلہِ مکہ واپَس گژھکھ، میٛٲنۍ کوٗر سوٗزِن مدیٖنہ. دَپان، یہِ اوس وادُک بَڑٕ پابنٛد اوس یہِ عہدُک، رسول اللہ صلی اللہ علیہ وسلم سُنٛد زامتُر، اگرچہِ أمۍ اسلام اوس نہٕ اوٚتانۍ قبوٗل کوٚرمُت، مگر عہدُک اوس یہِ پابنٛد. ییٚلہِ مکہ ووت، گۄڈنِچ کٲم کٔر أمۍ، أمۍ دِژ ہار حضرت زینب رضی اللہ عنہس واپَس. أمۍ اوٚن اَمے ساتہٕ اوٗنٹ، أمِس شوٗرُن زیٖن، اَتھ پٮ۪ٹھ کٔرٕن سوار حضرت زینب. بہٕ چھُس وعدٕ دِتھومُت چٲنِس مٲلِس، بہٕ سوزَن پَنٕنۍ، بہٕ سوزَن چٲنۍ کوٗر. ییٚلہِ اوٗنٹَس پٮ۪ٹھ سوار کٔرٕن، مُشرِقیٖنو بوٗز رسول رحمت صلی اللہ علیہ وسلم سٕنٛز کوٗر کَریا ہِجرت، یِم لاڑے پَتہٕ، یِمو دِژ بۄن دٲرِتھ اوٗنٹہٕ پٮ۪ٹھ حضرت زینب رضی اللہ. یہِ اوس سُہ موقعہٕ، اَتھ موقعَس پٮ۪ٹھ اوس اللہ تعالیٰ ہَن اَمانَت أمِس عطا، یُس أمِس حمل ٲس ٹٲرمُت، أمِس اوس رۄبَن اَمانَت کوٚرمُت عطا. اوٗنٹہٕ پٮ۪ٹھ گِرنہٕ سۭتۍ گوٚو یہِ حمل ضایہِ، حضرت زینبَس گوٚو حمل ضایہِ، یُس رۄبَن اَمانَت اوس دیُتمُت، یہِ اَمانَت گوٚو ضایہِ، یِمو دِژ یہِ اوٗنٹہٕ پٮ۪ٹھ بۄن دٲرِتھ. یورٕ چھُ پرٛارن محمد الرسول اللہ صلی اللہ علیہ وسلم، کوٗر واتہِ، مگر کوٗر وٲژ نہٕ. نبی صلی اللہ علیہ وسلمَس چھَنہٕ کورِ ہِنٛدۍ حالات پَتہ، واریاہ دۄہ گُزرے، کوٗر آیہِ نہٕ کیٚنٛہہ. رسول اللہ صلی اللہ علیہ وسلم گٔے سٮ۪ٹھاہ پریشان، شاید کٔر تِمو پنٛنِس عہدَس عہدٕ شِکنی، تِمو سوٗز نہٕ سٲنۍ کوٗر. ییٚلہِ واریاہ کیٚنٛہہ دۄہ گُزرے، اَما سوارہ چھُ پَکان اورٕ، نبی رحمتَس پے نظر، اورٕ وٕچھِن دۄکھہٕ زد کوٗر اوٗنٹَس پٮ۪ٹھ، وٲژ تَر خدمتہِ محمد الرسول اللہ صلی اللہ علیہ وسلم. فرمو، زینب، یوٗت وقت کیٛازِ لوٚگ؟ زینب، ییٖتیٛاہ دۄہ گٔے آز پرٛاران، زینب، وجہ کیٛاہ؟ پرٛارنُک وجہ کیٛاہ؟ ییٖتیٛاہ دیری ہُنٛد وجہ کیٛاہ؟ عرض کوٚرُن، ہے میٛانہِ بابہٕ صٲب، بہٕ کیٛاہ وَنہو تۄہہِ، کیٛاہ تکلیٖف سَپُد مےٚ، بہٕ کیٛاہ وَنہو تۄہہِ، مےٚ پٮ۪ٹھ کیٛاہ بیٖتیو؟ ہے میٛانہِ بابہٕ صٲب، یُتھُے مےٚ اِرادٕ کوٚر یور ہِجرتُک، کُفارو مُشرِقیٖنو حظ بوٗز، تِمن حظ لٔج بَنک کہِ مےٚ چھِ ہِجرت کَرٕنۍ، تِمو حظ دِژٕ چٲنۍ کوٗر اوٗنٹہٕ پٮ۪ٹھ بۄن دٲرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، تِمو حظ دِژٕ چٲنۍ کوٗر بۄن دٲرِتھ، یُس حظ عمل ٲسٕم ٹھہرومُت، یُس حظ امانت اوسُم رۄبن دیُتمُت، سُہ امانت حظ گوٚو ضایہِ، یا رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ نبی رحمتو یہِ بوٗز، چشمانہِ مُبارکَن کَتہِ لَگہِ ہا قرار، چشمانہِ مُبارکو ژوٚل اُشنیٖرِتھ، کورِ ہُنٛد یہِ تکلیٖف، کورِ ہِنٛز یہِ سختی بوٗزِتھ محمد الرسول اللہ صلی اللہ علیہ وسلمَس. اللہ تعالیٰ چھُ یِہوے بدرُک واقعہٕ اَتھ منٛز تفصیٖل سان بیان.